زانکٲری۔ وۄنۍ کرو أسۍ ییٚمہِ شُمارُک گۄڈٕنیُک سوال شروٗعات۔ ییٚمہِ سوال سۭتۍ کہِ خورشید صٲب، اَسہِ ؤنۍ تو مختصراً، کیٛازِ وٕنکیٚس چھِ تصوفس مُتعلق لُکن منٛز واریاہ غلط فہمی۔ اَسہِ ؤنۍ تو مختصراً، یہِ تصوف بُنیٲدی گوٚو کیٛاہ؟ تصوف کَتھ وَنو أسۍ؟ بوٗزِو حظ، مےٚ ووٚن ٲدۍ، یۄس بَنہِ تٔسۍ نِش نَنہِ۔ تصوف چھُ، اگر حسابس کُن گژھو، تصوف چھُ اکھ یکسان اکھ، اکھ امنُک اکھ پیغام اکھ، تہٕ احترام اکھ، ادب اکھ۔ مین چھُ اتھ گۄڈٕنیُک ادب۔ تہٕ تصوف زانن وول چھُ سُے تہِ، یُس سادہ بٔنِتھ روزِ۔ کہِ یہِ گژھِ وَنُن، یہِ ہسا اوس ہُتھ پٲٹھۍ، یہِ گوٚو یِتھ پٲٹھۍ وۄنۍ۔ تہٕ دوٚیِم چیٖز چھُ، وۄنۍ اوس یِتھ پٲٹھۍ، وۄنۍ گوٚو ہُتھ پٲٹھۍ۔ ہے، وۄنۍ اوس اَمیُک تہِ سہل، وۄنۍ گوٚو یِتھ پٲٹھۍ۔ یہِ چھُس بہٕ وَنان ژور، ہُمن، اَکھ چھُ تصوف تہٕ ژورَن چیٖزَن ہٕنٛز شرح تہِ چھُس بہٕ کَران۔ شریعت، حقیقت، معرفت۔ اہن حظ، یہِ چھُس بہٕ کَران ژورَن چیٖزَن ہٕنٛز شرح تہِ تہٕ تصوف تہِ کَران اَتھَس۔ یہِ ہسا چھُ زیوٗٹھ تہِ، میوٗٹھ تہِ تہٕ کرٛیوٗٹھ تہِ سفر۔ تہٕ تصوف ژھانٛڈُن، یہِ چھُ رضایہِ الہی۔ تصوف مطلب چھُ یی کہِ ناسوٗت ترٛاوُن۔ تہٕ ملکوٗت زانُن۔ تصوف چھُ یی کہِ پنٕنۍ روحانیت ژھانٛڈٕنۍ، میون روح کِتھ پٲٹھۍ گژھِ بیدار۔ تہٕ تَتھ روحَس منٛزٕے چھِ رضایہِ الہی یِوان۔ تہٕ دوٚیِم چیٖز چھُ، یَتھ أسۍ قلب چھِ أسۍ وَنان، یہِ چھُ تٔمِس پَنُن گَرٕ۔ اِنسان چھُ دَپان، بہٕ گژھٕ خۄدا ژھانٛڈنہِ۔ مگر تٔمِس چھُ پَنُن گَرٕ، ییٚمہِ ساتہٕ یَژھان، تَمہِ ساتہٕ یِیہِ۔ تُہۍ چھِو سَمجھان میٛٲنۍ کَتھ؟ حضرت، حضرت۔ أسۍ ٲسۍ وَنان، أسۍ گژھو ژھانٛڈنہِ۔ مگر بِذٲتی چھُ تٔمِس سُہ پَنُن گَرٕ۔ یَس منٛز یَژھان چھُ، تَس منٛز چھُ سُہ یِوان۔ تہٕ تُہۍ وَنان چھِو یہِ حظ یہِ، قلبی ربی بیتُن۔ مےٚ ہسا چھُ یہِ پَنُن گَرٕ، ییٚمہِ ساتہٕ بہٕ یَژھٕ، تَمہِ ساتہٕ یِمہٕ۔ تہٕ یہِ ہیٚکہِ تٔمِسٕے یِتھ، ییٚمِس نِش کٲنٛسہِ صحبت آسہِ، سُہ زانہِ اَدٕ کِتھ پٲٹھۍ چھُ یِوان تہٕ کیٛاہ چھُ کَران۔ تٔمِس چھُ ژھانٛڈنُک ضروٗرت کینٛہہ، سُہ چھُ یِوان پانَے۔ سُہ یی پانَے۔ وۄنۍ گوٚو، اَتھ سۭتۍ چھُ کٲنٛسہِ سۭتۍ صحبت رَٹٕنۍ۔ اَتے چھُ تَران فِکرِ، یہِ کِتھ پٲٹھۍ چھُ یِوان۔ تہٕ پَتہٕ چھَنہٕ أمِس اِنسانَس پَے، بہٕ کیٛاہ چھُس، بہٕ کَتھ چیٖزَس چھُس ناو کَران، تہٕ مےٚ کیٛاہ چھُ ناو، میون ابتدا کیٛاہ، میون انتہا کیٛاہ چھُ۔ اَتہِ چھُم حضرت عرض، تۄہہِ فرمووُ، أمِس چھُ پَنُن گَرٕ، ییٚمہِ ساتہٕ یہِ خۄش گژھِ، یوٚتَن خۄش گژھِ، توٚتَن یِیہِ۔ مگر یَپٲرۍ چھُ سورہ کہفَس منٛز آیت، وَلَقَدْ خَلَقْنَا الْإِنسَانَ وَنَعْلَمُ مَا تُوَسْوِسُ بِهِ نَفْسُهُ وَنَحْنُ أَقْرَبُ إِلَيْهِ مِنْ حَبْلِ الْوَرِيدِ۔ بہٕ ہسا چھُسے ژےٚ أتھی شاہراہ کھۄتہٕ زیادٕ نزدیٖک۔ بِلکُل۔ اگر نہٕ بہٕ شاہراہ کھۄتہٕ نزدیٖک آسہٕ، تیٚلہِ آسہِ نہٕ ژٕ تہِ کِہیٖنۍ۔ بِلکُل۔ تۄہہِ فرمووُ، ییٚمہِ ساتہٕ أمِس خۄش یی یَتھ قلبَس منٛز، تَتھ قلبَس منٛز یی۔ ہاں۔ باقٕے قلبَن منٛز چھُنہ تیٚلہِ کینٛہہ۔ نہ حظ، باقٕے قلبَن منٛز تہِ چھُ، مگر یہِ چھُ پنٛنیو ظۄنو نِش بے خبر۔ یُس یہِ اِنسان چھُ، اِنسان۔ یہِ چھُ پنٛنیو ظۄنو نِش بے خبر۔ حضرت۔ ییٖتِس کالس نہٕ اَمِچ راہ ہایہِ، یِتھ پٲٹھۍ أسۍ وَنو، مُرشِد کَرُن چھُ راہ۔ مُرشِد کَرُن چھُ راہ۔ یہِ چھُ اَنہِ گَٹہِ تہِ لَگان تہٕ گاشَس تہِ لَگان۔ یِتھ پٲٹھۍ لوٗر پَکناوو أسۍ، لوٗر لَگہِ اَنہِ گَٹہِ تہِ تہٕ گاشَس تہِ۔ یہِ ہاے کھۄڈ تہِ۔ بِلکُل۔ تہٕ پُل صراط تہِ اگر وَنو، سُہ تہِ چھُ رہبرٕے، یُس اَتھ کٔدلَس پٮ۪ٹھ کھالہِ أمِس۔ گوٚو تَمیُک مطلب، یہِ چھُس ہمیشہِ أتھی، 24 گٲنٛٹہٕ أتھی۔ أمِس چھُ پانَس، یہِ چھُ اِنسان سٕے پردٕ، یہِ ما چھُس تھوٚد تُلناوَن وول ژھانٛڈان۔ بِلکُل، بِلکُل۔ تہٕ یِتھ پٲٹھۍ أسۍ تصوف چھُ یی وَنان کہِ شریعت پٮ۪ٹھ طریٖقتس تام واتُن۔ یِم چھِ 70,000 پردٕ ژَٹٕنۍ۔ حضرت۔ تہٕ ییٚمہِ ساتہٕ وۄنۍ یہِ چھُ رہبری گژھان، أمِس چھُ کُلس پٮ۪ٹھ کھسُن۔ تہٕ اَتھ چھِنہٕ لگان یہِ وصف پصف کینٛہہ، کشف چھِنہٕ لگان۔ اَتھ چھُ لگان کشف القلوب تیٚلہِ۔ یِم کشف چھِ لگان یِتھ پٲٹھۍ نا وَنان چھُ نیام صٲب أکِس چھِ دَپان، وۄنۍ چھان ہولمٕژ راو، اسباب پتھر تراو، دَن کر اَتھ چھان تورے، دورے دِل ہٮ۪تھ گوم۔ تَتھ عالمَس چھِنہٕ پَتہٕ جسمٕچ تہِ ضروٗرت کِہیٖنۍ۔ یہِ چھُ پٮ۪وان جسم تہِ پَتھر، کَتھ تام چھِ کوٗشِش، کُس تام چھُ وَنان، ہم نے کھانا کھایا، یہ شریر کے لیے۔ یہِ چھَنہٕ روحَس، اَمہِ سۭتۍ پیٚیہِ نہٕ روحَس فرق۔ تٔمِس چھُنہٕ کھیوٚن تہِ چیوٚنُے۔ روحَس چھُنہٕ اَتھ ضروٗرت کِہیٖنۍ، کھٮ۪نُک ضروٗرت کِہیٖنۍ۔ أمِس چھُ کیٛاہ تام کھٮ۪ن ضروٗرت۔ یُس اَکھ صٲحِب دِل چھُ، أمِس فرماوُن کیٛاہ چھُ یَتھ کھٮ۪ن ضروٗرت، کِتھ پٲٹھۍ وٕزناوِ ہٮ۪ن، کیٛاہ چھُ کَرُن۔ تہٕ اَمِچ باوَتھ چھُ کَران صٲحِب دِل۔ تہٕ یُس یہِ بوزَن وول آسہِ، سُہ تہِ گژھِ مولہٕ ہوٚت آسُن۔ تہٕ ییٚمِس یہِ شرٛپرایہِ، یُس یہِ شرٛپرایہِ، کھیٚیہِ تہِ تہٕ شرٛپرایہِ تہِ۔ شرٛپرایہِ تہِ۔ یِتھ پٲٹھۍ أسۍ وَنان چھِ کم گُفتم۔ کم گُفتم ووٚنُکھ فیش کلامن۔ یہِ چھُ ووٚنُکھ نہٕ یَتھ کینٛہہ، تُہۍ مہٕ کٔرِو کَتھٕ کینٛہہ۔ یِم لولچہِ کَتھٕ چھِ، یِمن چھُنہٕ اَنٛد کِہیٖنۍ۔ أسۍ چھِ وَنان وۄنۍ یِم کَتھٕ۔ لولچہِ کَتھٕ ہٮ۪کو کٔرِتھ کۭژاہ تہِ، یہِ چھِ عبادت۔ بِلکُل۔ اگر ییٚتٮ۪ن لَژھ تہِ چھِ، اگر اَمِچ کَتھ چھِ چلان، یہِ سۄ تہِ چھِ ذِکرِ منٛز۔ صحیح۔ تہٕ یِمن کَتھن ووٚنُکھ یی، ہُہ چھُنہٕ ہُہ، کم گُفتم ووٚنُکھ فیش کلامن۔ تِم کَتھٕ تہِ مہٕ کٔرِو، ییٚمہِ سۭتۍ کم فضوٗل کَتھ۔ فضوٗل کَتھ گژھن۔ کم خوردم، آرام کٔرِو کم۔ یہِ حظ یہِ کم کھیٚیِو۔ کھیٚیِو غذا۔ کم کھیٚیِو غذا۔ کُس غذا؟ یہِ چھُنہٕ یہِ غذا کینٛہہ۔ تِم نفس کھیٚیِو کم، یِمو نفسو سۭتۍ پانس ٹھنٛجر واتہِ، تکلیف واتہِ۔ یِم چھِنہٕ تِم نفس، یہِ چھُنہٕ وَنان ہُہ نفس کینٛہہ۔ ہۄتھ نفسس چھُ یوٗت ہٮ۪کو تیوٗت بروس۔ یہِ چھُ سیر، دَپان دٔریاو چٮ۪تھ سیر چھُنہٕ سپدان، یہِ چھُنہٕ سیر گژھان تِمو کَتھو سۭتۍ زانٛہہ تہِ۔ یِم چھِنہٕ تِم نفس کینٛہہ، مطلب، أسۍ چھِ کران اَتھ، مطلب، ژھۄٹٮ۪ن منٛز اَتھ کانٛہہ وضاحت کران۔ یِم چھِنہٕ تِم نفس کینٛہہ۔ یہِ چھُ وَنان کُن تام نفس، تِم کر کم۔ حضرت، سانہِ ییٚمہِ شُمارُک دوٚیِم سوال چھُ، أسۍ کرو ییٚمہِ سوالُک آغاز یِتھ کٔنۍ کہِ اللہ تعالیٰ چھُ فرماوان اَسہِ کہِ اِنسانَس چھُ زٕ دُشمَن۔ اَکھ دُشمَن چھُ نوٚن، یُس زَن سورہ یاسیٖنَس منٛز پروردگار فرماوان کہِ عدو مبین، نوٚن دُشمَن، یہِ چھُ اعلان کران بہٕ چھُسے ژےٚ دُشمَن۔ بیٛاکھ دُشمَن چھُ کھٔٹِتھ۔ یِم زٕ دُشمَن کٕم چھِ اَسہِ؟ تہٕ یِمَن پٮ۪ٹھ کۭژاہ دسترس چھِ اَسہِ؟ اَکھ چھُ کھٔٹِتھ دُشمَن۔ حضرت۔ یہِ چھُ نفس۔ بیٛاکھ چھُ یہِ أچھو وٕچھو أسۍ۔ یِم چیٖز نہٕ پَزن اَسہِ وٕچھِنۍ۔ تہٕ اَکھ چھُ نوٚن دُشمَن سُہ۔ یِتھ پٲٹھۍ ظٲہری نفس تہٕ باطنی نفس چھُ۔ ٹھیٖک۔ یِتھ پٲٹھۍ أسۍ کُنہِ جایہِ وَنان چھِ، رحیٖم صٲب دَپان، کترِ گٔنٛدیارن مو بر تما، آرٕ وِزِ شُرۍ تہٕ بٲژ یِم چھِ بے وفا۔ حضرت۔ ساس بٕکرِس پانَس منٛز چھُ تھو روا، راوٕلۍ تِم نفس کیٛاہ وٕے نفع۔ یا ییٚمہِ گرُکُے اوسُس خاندار، یِم تہِ چھِ نفسٕے۔ کَمہِ زالَے وَلنَے آس۔ شُرۍ تہٕ بٲژ نہ چھی وفادارو، مَرے یارو روزِ ارمان۔ تہٕ یِم گٔے یِمَے نفس تِم۔ وجوٗدٕکۍ نفس یِم چھِ آسان، تِم چھِ صٲحِب دِل وَنان کِتھ پٲٹھۍ چھِ۔ جسمٕچ کتھا چھِ الگ، جسمس چھُ کوٚت تام گژھُن، روحس چھُ کوٚت تام گژھُن۔ تہٕ نفسن چھِ پکڑ۔ یِتھ پٲٹھۍ أسۍ وَنان چھِ، تَتہِ وَنن اوٚنٛگجے اَسہِ کیٛاہ کوٚر۔ یِتھ پٲٹھۍ أسۍ وَنان چھِ، اَتھے وَنن تہٕ اَسہِ کیٛاہ کوٚر۔ گوٚو، ییٚمِس آسہِ نہٕ سُہ طاقتہ کینٛہہ۔ کَنَن تہِ وَنن تۄہہِ کٕم کلام چھِو بوٗزمٕتۍ، فیش چھِوا بوٗزمٕتۍ کِنہٕ رٕتۍ چھِو بوٗزمٕتۍ۔ أچھَن وَنن تۄہہِ کیٛاہ وٕچھوٕ۔ یِتھَے پٲٹھۍ چھِ نفس واریاہ، یِمَن کِنۍ چھِ واریاہ کینٛہہ، اَتھ چھُ لَگان صٲحِب دِل یِمَن نفسَن بَچاونہٕ خٲطرٕ۔ باقٕے چھُ آسان، یُس وۄنۍ آسان سُہ کَتھِ ہُنٛد مُقام چھُ آسان، سۄ چھِ آسان کُنہِ کَتھ، ییٚمہِ سۭتۍ أمۍ سُنٛد وجوٗد چھُ گژھان زِندٕ۔ تہٕ کُلَس پٮ۪ٹھ چھُنہٕ جسمَس واز آمُت پَرنہٕ تَتہِ کینٛہہ، کُلَس پٮ۪ٹھ آو روٗحسٕے واز پَرنہٕ۔ روٗحسٕے لَگہِ پَکڑ، ژےٚ کیٛاہ ووٚنُے مےٚ، ژےٚ کیٛاہ کوٚرُتھ؟ تہٕ ژٕ کَتھ وعدَس پٮ۪ٹھ اوٚنُکھ مےٚ تہٕ ژےٚ کیٛاہ چھُے کَرُن؟ تہٕ اَمے طریٖقہٕ گژھِ صٲحِب دِل آسُن، یُس أمِس روحانیت کَرِ بیدار۔ صوٗفیتُک مطلب چھُ یی، تصوف مطلب چھُ یی، روحانیت گژھِ سا بیدار کر سا۔ حضرت، اَتھ منٛز ووٚنوٕ تۄہہِ، یِم چھِ، یہِ حظ یہِ، یِم أڑجہِ دِن تَتہِ گوٲہی پانَے، مطلب، چھِنہٕ حظ وَنان؟ مےٚ چھُ اَتٮ۪ن عرض حظ، ییٚمہِ ساتہٕ ییٚمہِ دُنیا درٛاو، یہِ گوٚو یہِ حقیٖقی دُنیاہَس منٛز، یَتھ ٲخرت دُنیا وَنان چھِ أسۍ۔ اچھا، اَہَن حظ۔ ییٚلہِ منزلِ مقصوٗدَس ووت، أمِس یِیا پَنُن یِہوٚے جسم واپَس لوٹاونہٕ، یُس أمِس دفن کوٚر؟ یہِ دِمو سا، یہِ دِیہِ سا واپَس؟ یا أمِس چھا یِمَے ظٲہِری أنٛگجہِ پَتہٕ بیٚیہِ یِم گوٲہی دِنۍ؟ بوز حظ۔ قرآن چھُ یِتھ پٲٹھۍ وَنان چھِ أسۍ، "انما الاعمال بالنیات۔" ہر کانٛہہ اِنسان چھُ پنٛنٮ۪ن پنٛنٮ۪ن عملن۔ اگر کیٛاہ زَن گوٚو، اگر مےٚ کینٛہہ وحشیانہ کٲم آسہِ کٔرمٕژ، کٲم کٔرمٕژ، تہٕ مےٚ آسہِ تَمے رۄیہِ بُتھ، تَمے رۄیہِ آسہِ میون جسم۔ کرمن پٮ۪ٹھٕے وۄتھِ نا اِنسان۔ تہٕ یہِ گوٚو کُلُک جواب حظ اَتھ۔ سانہِ ییٚمہِ شُمارُک ترٛیٚیِم سوال کرو أسۍ خۄرشیٖد صٲبَس کہِ ییٚمہِ ساتہٕ یہِ پیٖر ژھانٛڈنہِ کانٛہہ، خاص کر أزیُک نوجوان نیران چھُ، تہٕ پَتہٕ چھُ لَبان یہِ کُنہِ جایہِ پَنُن مُرشِد، تہٕ یہِ کیٛاہ کَرِ ییٚمہِ ساتہٕ أمِس مُرشِد کَتھ وَنہِ، أمِس کَمہِ بدل چھِ یہِ کَتھ میلان، أمِس کیٛاہ چھُ اَمہِ بدل پَنُن پیش تھاوُن؟ أمِس طٲلبَس چھُ گۄڈٕنٮ۪تھ کہِ یی کہِ فقیٖر چھُ وٕچھان گۄڈٕنٮ۪تھ لول۔ گۄڈٕنٮ۪تھ چھِ أمِس أہٕنٛدِس نیتَس پٮ۪ٹھ پٮ۪وان نظر۔ یِتھ پٲٹھۍ دَپان، عٲلمَس نِش ییٚلہِ گٔژھِو، تیٚلہِ گٔژھۍزیو زیٖنت پوٗرِتھ۔ حضرت۔ فقیٖرَن نِش ییٚلہِ گٔژھِو، تیٚلہِ گٔژھۍزیو دِل سنٛبھٲلِتھ۔ بیٚیہِ چھُ مےٚ بوٗزمُت، ییٚلہِ فقیٖرَس نِش گٔژھِو، گۄڈٕنٮ۪تھ گژھِ اِرادٕ کَرُن، 10-15 دۄہ گژھِ یہِ لَلناوُن، ییٚمِس تَمہِ کَتھِ ہُنٛد ضوٚرَتھ آسہِ۔ عام مُریٖد گوٚو یہِ کہِ مےٚ ہسا چھُ یِتھ پٲٹھۍ تکلیٖف، نٔزٕل کَلہٕ دود چھُ یا کَمرَس چھُم دود یا ہارٹ چھُم، کینٛہہ چھُ، کانٛہہ چھُ زٔمیٖن چیٖز آسان چھُ، سُہ چھُ مُریٖد سٕنٛز کٲم۔ یُس طٲلب بٔنِتھ چھُ یِوان، یہِ چھُ یِوان رضا ژھانٛڈنہِ۔ تہٕ گۄڈٕنٮ۪تھ چھُ فقیٖرَس پٮ۪وان أتھۍ نظر، تہٕ یہِ طٲلب تہِ گژھِ آسُن اِرادٕ بٔنِتھ آمُت۔ بِلکُل۔ تہٕ صٲحِب دِلَن تہِ چھُ گژھان دِل مٕژراونہٕ یِوان۔ دوٚیِم چیٖز، غلط ہٮ۪کو نہٕ کٲنٛسے ؤنِتھ کہِ اللہ تعالیٰ چھَنہٕ پَے آسان کر چھُ أمۍ سُنٛد نِظام تہِ بدلاوان۔ تہٕ یَتھ وَنان چھِ اوپر والا مہربان تہٕ گدا بھی چھُ گژھان پہلوان۔ تہٕ یہِ چھَنہٕ پَتہ کر کَمہِ ساتہٕ پھِرٮ۪س تہٕ یہِ چھُ نگاہِ مردِ مومِن۔ یہِ چھِ سۄ نظر۔ تہٕ یہِ چھَنہٕ پَتہ ۂلِس شِشتٕرَس تہِ کِتھ پٲٹھۍ چھُ سُہ ٹھیٖک کَران۔ تہٕ أمِس اِنسانَس چھَنہٕ پَے لَگان بہٕ کَپٲرۍ گوس۔ کیٛازِ یِمَن چھُ آسان خۄدایَن دیُتمُت، یِمَن فقیٖر خۄدایَن سُہ حُسنِ سلوٗک اَکھ، یِم زَن نہٕ وَنان چھِ کِہیٖنۍ، زٮ۪و چھَنہٕ آسان اَتھ کِہیٖنۍ۔ تہٕ یِم چھِ نظرو سۭتۍ أمِس پھِران، بدلاوان چھِس۔ یہِ چھُ یِہُنٛد آسان بدستِ قۄدرت یِمَن آسان دِژمٕژ خۄدایَن۔ تِم صفت آسان بخشمٕتۍ خۄدایَن، یَتھ زَن نہ پَرنُک ضوٚرَتھ چھُ، نہ گَرنُک ضوٚرَتھ چھُ۔ تِم چھِ آسان ازلہٕ مقبوٗل فقیٖر بَنیمٕتۍ، صفتِ خۄدٲیی چھِ یِمَن منٛز آسان آمٕژ۔ کیٛازِ تِم چھِ آسان فاذکرونی اذکرکم، یِمو چھِ آسان تِہِنٛز ذِکِر کٔرمٕژ۔ تہٕ یِمَن منٛز چھِ آسان تِم صفت آمٕتۍ، ییٚمہِ کِنۍ أمِس یہِ بدلاوان چھُ۔ کیٛازِ فقیٖر چھُ آسان سُہ چیٖزا، ییٚمِس نہٕ شک شُبہ چھُ کٕہٕنۍ آسان، ییٚمِس نِش یُس یی، أمیٖر یی، غریٖب یی، غٲر مُسلِم یی، أمِس چھَنہٕ ذات پات آسان کینٛہہ، یہِ چھُ کُلَس پٮ۪ٹھ یَکسان آسان، کیٛازِ أمِس منٛز چھِ آسان صِفتِ خۄدٲیی ژامٕژ، یِتھ پٲٹھۍ صِفتِ خۄدایَس منٛز خۄدایَس ہر کٲنٛسہِ پٮ۪ٹھ چھِ ہِشی نظر آسان، یِتھَے پٲٹھۍ چھِ أمِس فقیٖر خۄدایَس آسان اَمِچ نظر۔ یہِ چھُ ہر کٲنٛسہِ پٮ۪ٹھ بَنان ہیوٗے۔ یہِ چھُنہٕ کٲنٛسہِ چھۄنۍ تولان، کٲنٛسہِ چھُنہٕ ہُہ تولان، کٲنٛسہِ چھُنہٕ کَم تولان۔ ییٚمِس یہِ لَگان چھُس، تٔمِس تہِ چھُ دِوان۔ ییٚمہِ آیہِ تٔمِس شرٛپان چھُ، تِژٕے ہَن چھُس دِوان۔ تہٕ طٲلبَس گژھِ یِمَے صِفت آسٕنۍ کہِ مےٚ کَمہِ آیہِ چھُ اَژُن تہٕ مےٚ کَمہِ آیہِ چھُ نیرُن، مےٚ کَمہِ آیہِ چھُ وۄتھُن وۄنۍ تہٕ مےٚ کَمہِ آیہِ چھُ بِہُن۔ پَتہٕ چھُ أمِس پَنُن محبت کیُتھ گژھِ أمِس۔ فقیٖر چھُ شمع یُتھ۔ آ، فقیٖر چھُ شیٖشہٕ۔ یُتھ وٕچھوس تیُتھ وٕچھِ۔ حضرت، یہِ طٲلب کیٛاہ چھُ أمِس اَمہِ بدلہٕ پیش تھاوان پَنُن، یُس زَن ضروٗری تھاوُن تہِ چھُس؟ یُس أمِس ضروٗری تھاوُن چھُ، پیش چھُ تھاوُن أمِس۔ اَہَن، یِتھ کٔنۍ وَنان زَن چھِ أسۍ، مال جان کوٚرمَے بیع۔ بیع۔ ییٚلہِ زَن تَتھ چیٖزَس ہیٚکہِ نہٕ یہِ بیع کٔرِتھ کِہیٖنۍ، یُس نہٕ أمِس پَنُن آسہِ۔ بِلکُل۔ مال چھُس نہٕ پَنُن کِہیٖنۍ، جان چھُس نہٕ پَنُن کِہیٖنۍ، اولاد چھُس نہٕ پَنٕنۍ کِہیٖنۍ۔ گوٚو، یہِ ہیٚکیٛاہ تَتھ چیٖزَس بیع کٔرِتھ أمِس مُرشِدَس سۭتۍ، یُس نہٕ أمِس پَنُن چھُیی؟ تیٚلہِ کیٛاہ چھُ أمِس پَنُن یَتھ یہِ، یُس یہِ اَمہِ بدلہٕ أمِس عشق۔ أمِس چھُ بوٚڑ چیٖز عشق۔ عشق چھُ سوار۔ باقٕے ہیٚکہِ نہٕ کٔرِتھ کِہیٖنۍ۔ یہِ چھُ پَنُن عشق، یُس أمِس پٮ۪ٹھ یہِ فِدٲیی کَرِ، یُتھ یہِ فِدٲیی بَنہِ۔ تہٕ بیٚیہِ چھُنہٕ أمِس نِش کانٛہہ، یہِ دولت کِنۍ گژھِ نہٕ، ییٚمہِ کِنۍ یہِ رٲضۍ گژھِ، یہِ گژھِ نہٕ دولت کِنۍ تہِ رٲضۍ کینٛہہ۔ یا أچھ زٕ ہیٚکہِ نہٕ پننہِ کٔڑِتھ، یا نرِ زٕ ہیٚکہِ نہٕ ژٔٹِتھ کینٛہہ، کیٛازِ یِم چھِ أمِس ضروٗریات پانس۔ تہٕ لہذا یُتھ أمِس سۭتۍ لول گژھِ أمِس، ہاے ویٚسۍ عشقن سینہٕ ہاے میون زول۔ دوٚپُن، لولس سۭتی چھُ لول۔ یِمے چھِ اَمِکۍ حِصہٕ۔ باقٕے ہیٚکہِ نہٕ دِتھ کینٛہہ تہٕ دی کیٛاہ؟ یِمے کٔمۍ سٕنٛدۍ تام چیٖز چھِ۔ ٹھیٖک۔ اَمہِ پَتہٕ یُس زَن أمِس طٲلبَس گۄڈٕنیُک مُقام یِوان چھُ، یَتھ زَن فناء فی شیخ وَنان چھِ أسۍ حظ۔ اَتھ فناء فی شیخَس کٔرۍتو وضاحت، ییٖژاہ ہَن کٔرِتھ ہٮ۪کوس۔ صحیح۔ فناء فی شیخ گوٚو کیٛاہ؟ فناء فی شیخ چھِ وَنان فقیٖرَس اَصلی۔ فنا گوٚو یُس تٔمِس پَتہٕ فِدا گژھِ۔ تیٚلہِ بَنہِ طٲلب تہِ فناء فی شیخ پَتہٕ۔ کُلَس پٮ۪ٹھ چھِنہ عشقٕچی کَتھ۔ اَہَن حظ۔ یہِ چھِ عشقٕچی کَتھ کہِ اَمہِ برونٛٹھ تہِ ٲسۍ أسۍ یِہوٚے وضاحت کَران کہِ طٲلب تہٕ مُرشِد ٲسۍ أسۍ کَران یِہوٚے کَتھ۔ فناء فی شیخ چھُ یی۔ پَتہٕ چھِ أمۍ سٕنٛدۍ سٹیپ یہِ کِتھ پٲٹھۍ دی أمِس۔ گۄڈٕ گژھِ فناء فی شیخ سَپدُن۔ کیٛازِ فناء فی شیخ مطلب گوٚو دٔچھُن کھووُر چھُنہٕ أمِس وٕچھُن کِہیٖنۍ۔ أمِس چھُنہٕ دٔچھُن کھووُر وٕچھُن کِہیٖنۍ، فناء فی شیخَس وَرٲے گژھِ نہٕ أمِس یُن اَتھِ کِہیٖنۍ۔ بہٕ زَن بہٕ وَنہٕ بیٚیہِ تہِ، تۄہہِ ٲس خۄجہِ صٲب وَنان، یِمَن ٲس آز واریاہ زیادٕ مصروٗفیات، کہِ اَمہِ باوجوٗد دیُت یِمو پَنُن قۭمتی وقت اَسہِ۔ أسۍ چھِ واریاہ زیادٕ مشکوٗر یِہِنٛدۍ۔ تہٕ بیٚیہِ یِہُنٛد حُسنِ اخلاق وٕچھِتھ چھِ أسۍ گٔے أسۍ زبردست مُتٲثِر۔ وۄنۍ چھُ اَسہِ ییٚمہِ نٔشِستُک پوٗنٛژِم سوال، خۄرشیٖد صٲب، اَسہِ ؤنۍتو تُہۍ، اکثر چھِ یِوان مثال دِنہٕ صوٗفیتَس منٛز، تصوفَس منٛز یوٗسف زُلیخا۔ یہِ یوٗسف زُلیخا کِتھ کٔنۍ لَبہون أسۍ پنٛنِس وجوٗدَس منٛز؟ کَتھ کَرو ناو أسۍ یوٗسف، کَتھ کَرو ناو زُلیخا؟ یہِ چھُ بَڑٕ اَصٕل سوال۔ وجوٗدُک سٹارٹ، وجوٗدُک چھُ یَتھ أسۍ واجب الوجوٗد یوٗتاہ گژھِ اَسہِ تازٕ۔ تہٕ اَتہِ گژھِ یوٗسف تہِ زُلیخا تہِ، یَتھ پٮ۪ٹھ یہِ رَزنایہِ، یوٗت یہِ رَزنایہِ، تہٕ یوٗسف زُلیخا گژھِ تٲکیٖد۔ تہٕ کُلَس پٮ۪ٹھ چھُ یِتھ پٲٹھۍ وَنان شیخ العالم، دَپان، سُہ ییٚلہِ بہٕ تہٕ بہٕ ییٚلہِ سُہ یی، حاصل حوصل یی بہٕ کُس ژھانڈان۔ تٔمۍ ییٚلہِ کٔرنم عٲیِل ہِیے، مےٚ منٛز کٔرٕن پانَس جاے۔ سُہ ییٚلہِ مےٚ نِشن بہٕ تَس نِشن، نہٕ کَتہِ ژھٕنہِ مےٚ پردیش۔ ووٚن مےٚ، دیُت وۄنۍ پانَس نِش۔ مےٚ پانسٕے نِش خۄدا درٛاو۔ لل دٮ۪دِ ہُنٛد کلام۔ اہن حظ۔ لل دٮ۪دِ ہُنٛد چھا شیخ لل؟ اچھا، لل دٮ۪دِ۔ اچھا۔ تہٕ یہِ چھِ للناونٕچ کَتھ۔ یہِ بَنہِ، یہِ للناوِ تی چھُ۔ وۄنۍ چھِ أسۍ یوٗسف زلیخا تیٚلہِ وَنان، تیٚلہِ گژھو، یہِ چھِ بیٚیہِ عشقٕچی کَتھ وۄتھان۔ یِتھ پٲٹھۍ یوٗسفَس ووٚن، زلیخایہِ ووٚن وٮ۪سو دوٚپُس، "ژٕ کیٛازِ دۄہَے دۄہَے یوٗسف وَنان؟ سُہ یوٗسف یوٗت کیٛاہ چون یوٗسف سُہ، یوٗت ژٕ یہِ للناوان چھِ ہن؟" دوٚپنَس، "ییٚلہِ تُہۍ وٕچھِو، تۄہہِ روزِوٕ نہٕ ہوشی۔ تِم زانہِ ہن نہٕ یہِ یوٗسف کیٛاہ گوٚو۔" کَتھِ ہُنٛد مۄختصر۔ تہٕ دوٚپنَس، "ییٚلہِ تُہۍ وۄنۍ یوٗسف چھُو وٕچھُن، تیٚلہِ یِیِو فلٲنۍ جایہِ باغَس منٛز۔" یِم حظ چھِ گژھان أمِس وٮ۪سہٕ توٗرۍ باغَس منٛز، دَپان چھِکھ، "شرط چھا یِتھ پٲٹھۍ، ہٮ۪نٛد وٮ۪نٛد چھا کِنہٕ خربُز چھُ؟" کانٛہہ مٮ۪وٕ؟ آ، مٮ۪وٕ چھُ، مگر شرٛاکہِ ہن حظ گژھِ سۭتۍ آسٕنۍ۔ تہٕ ییٚمہِ ساتہٕ بہٕ یوٗسف دِمہو کرٛٮ۪کھ، تہٕ یَتھ گژھن زٕ کھنٛڈ گژھٕنۍ مٔنٛزۍ۔ ییٚلہِ ہسا یِم باغَس منٛز وٲتۍ تہٕ زُلیخا تہِ وٲژ باغَس منٛز تہٕ أمۍ دِژ کرٛٮ۪کھ۔ دوٚپنَس، "ہوے کیٛاہ میون یوٗسف؟" یِمو لوگ یوٗسف وٕچھُن، ہوٚتہِ آیہِ اونٛگجن ٹاس، اونٛگجہِ ژھیٚنہِ۔ یِمن ہسا روٗد بیٚیہِ یوٗسف وٕچھنَے۔ یہِ چھِ عشقٕچ مِثال۔ یِمن روٗد یوٗسف وٕچھنَے، یِمو لوگ بیٚیہِ اَتھن وٕچھُن۔ یوٗسفن مۄکلو مُلاقات تہِ کٔرِتھ زُلیخایہِ سۭتۍ۔ سُہ درٛاو تہِ۔ یِمو ووٚنُس، "ژےٚ ہووُتھ نہٕ یوٗسف کیُتھ؟" دَپیٛام، زُلیخا ؤژھِتھ دوٚپنَکھ، "وَنیٛامو نا میون یوٗسف چھُنہٕ سہل وٕچھُن کینٛہہ۔" اَتہِ پٮ۪ٹھ چھِ بیٚیہِ تہِ اَتھ کَتھ کہِ اَسہِ اگر خاتوٗنَن چھُ پردٕ لیٖکھِتھ تہٕ حضرت یوٗسف اوس تیٚلہِ پردن منٛز۔ تہٕ لہذا تہٕ تَمیُک موضوٗع ہٮ۪کو نہٕ کٔرِتھ وٕنکٮ۪ن ییٚتٮ۪ن، یوٗت وقت چھُنہٕ کینٛہہ۔ اہن حظ۔ تہٕ یہِ چھُ زیوٗٹھ پَہم سوال اکھ، تٔمِس کیٛازِ اوس پردٕ؟ کُلَس پٮ۪ٹھ چھِ لٲل تہِ یِہوٚے تہٕ مجنوٗن تہِ یِہوٚے۔ واریاہ شُکُر گُزار چھِ أسۍ خۄدشیٖر صٲبٕنۍ۔ بَڑٕ وٮ۪ستار سان دِتۍ تِمو پنٛنٮ۪ن تِمَن سوالَن جواب، یِم اَسہِ پرٛژھۍ، یِم أسۍ ژھانٛڈنہِ درٛٲمٕتۍ چھِ۔ پَتہٕ چھُس باقٕے، أسۍ چھِ بار بار یہِ عرض کران کہِ یہِ چھُ سانٮ۪ن ناظریٖنَن تام منحصر کہِ تِم کَتھ حدس تام گژھن مطمئن۔ اگر کانٛہہ شخص مطمئن گژھِ نہٕ، کانٛہہ سوال آسہِ، سُہ ہیٚکہِ کومٮ۪نٛٹ سیکشنَس منٛز کٔرِتھ۔ مگر برائے مہربٲنی، برائے مہربٲنی، بہٕ چھُس بیٚیہِ اَکہِ لَٹہِ وَنان کہِ کانٛہہ تہِ شخص، کانٛہہ تہِ نفر، چاہے سُہ تصوفَس سۭتۍ محبت تھاوَن وول آسہِ یا اَمہِ باوجوٗد کانٛہہ تہِ آسہِ، غلط کومٮ۪نٛٹ کٔرۍزیو نہٕ کانٛہہ۔ کانٛہہ گژھِ نہٕ مطمئن، سُہ ہیٚکہِ سوال کٔرِتھ۔ أسۍ کَرو کوٗشِش جواب دِنہٕ۔ خۄدشیٖر صٲبَن نِش گژھو أسۍ، بیٚیِس بُزرگَس نِش گژھو، بیٚیِس بُزرگَس نِش، اَتھ حدس تام کہِ سُہ گژھِ مطمئن، سُہ شخص۔ سُہ گژھِ نہٕ مطمئن، سٲنۍ چھِ کوٗشِش۔ باقٕے اُمید چھِ کہِ کانٛہہ کَرِ نہٕ غلط کومٮ۪نٛٹ کینٛہہ۔ سٲنۍ کٲم چھِ تۄہہِ تام میسیج واتناوٕنۍ، سٲنۍ کٲم چھِ بُزرگَن سۭتۍ مُلاقات کَرُن، تِمَن نِش کینٛہہ سوالَن ہٕنٛدۍ جواب زاننٕچ کوٗشِش کَرٕنۍ۔ باقٕے تُہۍ مطمئن گٔژھِو، اَمی خٲطرٕ چھِ اَسہِ یہِ چینل کھُلٲومٕژ۔ برائے مہربٲنی تھٲیزیو بیٚیہِ دھیان، غلط کومٮ۪نٛٹ کٔرۍزیو نہٕ کانٛہہ۔ تہٕ ییٚمہِ نشستُک شیٚیِم سوال چھِ أسۍ، یُس زَن بَڑٕ نوزُک سوال چھُ تہٕ پیچیدٕ سوال چھُ، یَتھ زَن خۄرشیٖد صٲب تہِ ہیٚکن نہٕ یا کانٛہہ تہِ بُزرگِ کٲمِل ہیٚکہِ نہٕ کھُلہٕ وضاحت کٔرِتھ کینٛہہ۔ البتہ کینٛہہ نِشان لَبو أسۍ، کینٛہہ نِشان لَبنٕچ کوٗشِش کَرو کہِ کھُلہٕ وضاحت ہیٚکن نہٕ کٔرِتھ کینٛہہ، کیٛازِ یہِ چھُ موضوٗع پیچیدٕ حظ، یہِ چھُ نوزُک مسلہٕ، کیٛازِ باقٕے تہِ چھُ خیال تھاوُن۔ عوامس منٛز چھِ مُختٔلِف ذہنن ہٕنٛدۍ لُکھ تہِ۔ تِم چیٖز مدِ نظر تھٲوِتھ چھِ أسۍ اکھ مُختصرن سوال کران، حدن منٛز سوال کران، تہٕ بیٚیہِ تٔتھۍ جواب دِنٕچ کوٗشِش کران تَمہِ آیہِ کہِ اختلاف گژھِ نہٕ برپا کُنہِ جایہِ گژھُن کینٛہہ۔ اَسہِ ؤنۍ تو، شیٚیِم سوال چھُ سانہِ ییٚمہِ نشستُک، یِم زن تصوفس منٛز ستھ مقام یِوان چھِ حظ، اہن حظ۔ اِنسٲنی وجوٗدس منٛز کتھ ڈایریکشنس منٛز چھِ یِم؟ وٕچھ حظ، یہِ چھُ گژھان مقامِ ناف پٮ۪ٹھ سٹارٹ۔ یَتھ أسۍ وَنان نوٚن روٗزِتھ ہٮ۪رٕ بۄن، سُے نوٗر چھُ منٛز چشمَن، کھۄیہِ تھاو سۭتۍ شاہن، زٮ۪و گژھِ روزٕنۍ کالَس لٲے۔ یِم شاہ کَتہِ پٮ۪ٹھ تُلہوکھ، بِلکُل۔ کوٚتَن واتناوہوکھ؟ یہِ چھُ الگ موضوٗع۔ یہِ چھُ الگ موضوٗع اَکھ۔ یہِ چھُ سَتَن ہُنٛدُے زوٚن چھُ یی۔ حضرت۔ سَتَن ہُنٛد زوٚن چھُ یی، ییٚمہِ سۭتۍ سَتھ زوٚن بیدار چھِ گژھان۔ تہٕ سَتَن زوٚنَن ہٕنٛدۍ ناو تہِ چھِ۔ تہٕ کُلس پٮ۪ٹھ چھُ یی کہِ شمس صٲب دَپان، ستھ سمندر پٮ۪ٹھ میانہِ تالے، تَتھ دٔریاوَس کیُتھ دَرِ ناو، اَمہِ گٔٹۍ شمشو چون کُس زالے، تہٕ مےٚ ہا گوٚژھ بالے چون دیٖدار۔ یہِ چھُ گژھان واجب الوجوٗدو پٮ۪ٹھ سٹارٹ۔ ییٚلہِ واجب الوجوٗد گژھن بیدار، تہٕ تیٚلہِ گژھِ وحدت الوجوٗد زانہِ کیٛاہ گوٚو۔ تہٕ یہِ چھُ تِمنٕے یِمن یہِ تٲکیٖد گوٚو، یہِ چھُ تِمنٕے پَے کہِ یہِ کِتھ پٲٹھۍ چھُ گژھان۔ کَتہِ چھِ پٮ۪وان اَنٕنۍ تہٕ کَپٲرۍ چھِ پٮ۪وان نِنۍ۔ تہٕ سُے گوٚو سُہ ہَنہِ ہَنہِ مویَس تُلُن، ییٚمہِ سۭتۍ ستھ زۄن بیدار چھِ گژھان۔ مقامِ نافس پٮ۪ٹھ چھُ گژھان گۄڈٕنیُک حظ۔ دوٚیِم کَتٮ۪تھ چھُ حضرت گژھان؟ لگ بگ یِتھ کٔنۍ ظٲہِر نِشان چھُ اَسہِ وٕچھُن، باقٕے چھُنہٕ کَرُن۔ مطلب، وضاحت چھَنہٕ اَسہِ اَمِچ کَرٕنۍ کینٛہہ۔ اَہَن حظ، یہِ چھُ گژھان، دوٚیِم چھُ گژھان قلبہٕ پٮ۪ٹھ سٹارٹ۔ کیٛازِ مقامِ ناف چھُ، یِم چھِ نفسہٕ مطمئن، یہِ چھُ نفسہٕ مطمئن بناوُن وۄنۍ۔ اوٚتام ٲسۍ أمِس نفسِ لوامہ ٲسۍ أمِس، باقٕے چیٖز ٲسِس، یِم دُنیٲیی چیٖز یِم آسان چھِ اِنسانَس پَتہٕ۔ کُلَس پٮ۪ٹھ چھُ مارنٕچ کوٗشِش، یِم ظٲہِر چھِ آسان اِنسانَس، طمہٕکۍ نفس، اَمارٕکۍ نفس، یِم زَن چھِ آسان، کُلَس پٮ۪ٹھ چھِ آسان یِم مارنٕچ کوٗشِش کَران، یُس صاحب دِل فرماوان چھُ، کِتھ پٲٹھۍ چھُ گژھان یہِ سٹارٹ مقامِ ناف پٮ۪ٹھ لطیفِ انہَس تامَتھ کِتھ پٲٹھۍ چھُ واتان یہِ۔ اَمیُک مقام چھِ یِمَے۔ تہٕ یِم چھا حضرت ستوَے چھا وجوٗدَس منٛز کِنہٕ وجوٗد نٮ۪بر چھُ کانٛہہ؟ یِم حظ چھِ وجوٗدسٕے منٛز۔ ییٚمہِ نِشستُک سٔتِم تہٕ ٲخری سوال کرو أسۍ ییٚمہِ سۭتۍ۔ تۄہہِ دوٚپ فرمووُ کہِ دوٚیِم نفس چھُ گژھان، دوٚیِم مقام چھُ گژھان قلبہٕ پٮ۪ٹھ شروٗع۔ یہِ چھا قلب یِہوٚے یَتھ أسۍ خشوٲنِج وَنان چھِ، یۄس جانوَرَن تہِ آسان چھِ، کِنہٕ یہِ چھُ بدل کانٛہہ قلب؟ نہ حظ، یہِ چھُ بدل قلب۔ اَتھ چھِ یِتھ پٲٹھۍ کانٛہہ کٲنٛسہِ وَنان چھِ، وۄنۍ چھِ پَرو چھُکھا بوزان، اَتھ چھِ کَن تہِ۔ یِتھ پٲٹھۍ أکِس جایہِ وَنان، أچھو سۭتۍ یِم سۄکھَن بوز، کَنو سۭتۍ وٕچھنَے روز۔ ژٕ حظ سپدَکھ تیٚلہِ پُر کمالو۔ وَلہٕ وۄنۍ بوز حالو، ژٕ ترٛاو یِم شُرۍ خیالو۔ تہٕ یِم چھِ گژھان، اَتھ چھُ باضٲبطہٕ، سُہ چھُ، ییٚلہِ زَن رسوٗلن فرموو، دوٚپُکھ، یہِ ہسا چھُ اَکھ ماز ٹُکرٕ اَکھ آسان۔ تہٕ مگر بیٛاکھ چیٖز چھُ، اَتھ چھِ پَر تہِ، کَن تہِ۔ تہٕ کُلَس پٮ۪ٹھ چھُ اِنسان سُنٛد چھُ پرواز، أمِس چھُ ناو اَصلی پرواز۔ یُس أمِس قلب یوٗت بیدار گژھان چھُ، یہِ چھُ پرواز لاگان کَرٕنۍ۔ أمِس چھُنہٕ یہِ بظٲہِرُک کھٮ۪ن ضوٚرَتھ کینٛہہ، أمِس چھُ کیٛاہ تام کھٮ۪ن ضوٚرَتھ۔ یُس زَن صاحب دِل فرماوان چھِ پَتہٕ کہِ کِتھ پٲٹھۍ چھُ أمِس کھٮ۪ن۔ اگر یہِ تھٲوِتھ چھُ کُنہِ سۭتۍ گَلہٕ گوشَس سۭتۍ لَگان، أمِس چھِ گژھان ییٚتٮ۪ن سۄ وۄٹہٕ وۄٹہٕ ہِش۔ یہِ چھُ وَنان أمِس، أمِس چھُ آسان روحن ہیوٚتمُت پرواز کَرُن۔ یہِ چھُس دَپان، مےٚ دِ ژٕ کیٛاہ تام غذا چھُکھ ژٕ مےٚ دِوان، ژٕ دِ مےٚ۔ کَن کٮ۪ن پَرَن چھُ گژھان، یِمَن پَرَن چھُ واش نیران۔ تہٕ یہِ چھُ دَپان، نہ سا، مےٚ چھُکھ ژٕ کیٛاہ تام دِوان، مےٚ دِ ژٕ۔ یہِ چھُ گژھان واجب الوجوٗد پٮ۪ٹھَے سٹارٹ، پَتہٕ اَتہِ پٮ۪ٹھ چھُ واجب الوجوٗد یوٗت زِندٕ چھُ گژھان۔ اَتھ چھِ حضرت، یۄس یہِ سٹارٹ اَمِچ وَتھ چھِ گژھان، شروٗع وَتھ چھا گژھان یہِ سماع کِنۍ کِنہٕ بصر کِنۍ؟ بوزنہٕ کِنۍ گژھِ شروٗعات، شروٗعات چھُس بہٕ کران عرض حضرت، کِنہٕ وٕچھنہٕ کِنۍ؟ کیٛاہ چھُو تُہۍ فرماوان؟ دوٚپُم حظ، یُتھُے أمِس گژھان چھِ، أمِس طٲلبَس چھُ یہِ ژاو اَتھ دٲیرے تصوفَس منٛز۔ اَہَن حظ۔ ییٚلہِ پَتہٕ أمِس گۄڈٕنِچ کامیٲبی گژھان چھِ، یہِ چھا شروٗعات گژھان أمِس سماع کِنۍ کِنہٕ بصر کِنۍ، بوزنہٕ کِنۍ یا کِنہٕ وٕچھنہٕ کِنۍ؟ یہِ چھُ بوزنہٕ کِنۍ گژھان حظ۔ تَمہِ پَتہٕ؟ پَتہٕ چھُ وٕچھُن۔ یِم چھا یِموٕے چشمو وٕچھُن کِنہٕ اَتھ چھُ بدل خٲطرٕ، بدل چشمہٕ؟ یہِ چھا یِموٕے چشمو وٕچھان حظ؟ یوٗت أمِس منٛز یِم نفس مَرن، تیوٗت کَرِ یہِ۔ کیٛازِ أمِس چھُ وۄنۍ وٕچھنُک ضوٚرَتھ۔ یِم چھا یِموٕے بظٲہِر چشمہٕ حظ؟ بظٲہِر چشمہٕ چھِ یِم، أچھ گٔے الگ، چشمہٕ گٔے الگ۔ اَہَن حظ۔ أچھ گٔے عام۔ یہِ چھُ کُنہِ صحبتَس منٛز ژامُت۔ یِم چھِ بَنان، یِم چھِ لاران کٲملَس کُن بَڑنہِ۔ یَتھ زَن وَنان چشمہٕ کٲمِل چھِ۔ اَہَن حظ۔ چلو، شُکریہ تُہُنٛد، تۄہہِ دیُتوٕ پَنُن قۭمتی وقت اَسہِ۔ أسۍ چھِ تُہٕنٛدۍ واریاہ مشکوٗر۔ وۄنۍ چھُم لاسٹَس پٮ۪ٹھ یِہوٚے عرض کہِ أزکٮ۪ن یِمن نوجوان، یُس سٲنۍ یہِ نٔو پیٖڑی چھِ، یِم زن شوق تھاوان چھِ کہِ أسۍ گژھو اَتھ تصوف کِس اَتھ مٔدرِس سمندرس منٛز دِمہو أسۍ تہِ غوطہٕ اکھ، یِہنٛدِ خٲطرٕ کٔرۍتو کانٛہہ نصیحت تہٕ تَمہِ پتہٕ ہٮ۪مو أسۍ اجازت حض۔ میانہِ خٲطرٕ چھِ یی نصیحت، حق ناحق زانُن، پوٚز کرُن کوٗشِش، کیازِ کردارٕے چھُ سورُے بنان۔ کردار سۭتی چھُ انسانس خۄدایس نزدیٖک تہِ واتان۔ کردار سۭتی چھُ خۄدا پرٛزناوان تہِ۔ کردار سۭتۍ چھُ مول موج یِوان اَتھِ، زیُٹھ پونٛسہٕ یِوان اَتھِ، حیادٲری سۭتۍ۔ تہٕ کم کتھٕ کرنہِ، کُلس پٮ۪ٹھ کم کتھٕ کرنہِ، سۄے کتھ کرٕنۍ یۄس کتھ ضروٗرت لگہِ، ییٚمہِ سۭتۍ نہٕ کانٛہہ چیٖز بنہِ، ییٚمہِ سۭتۍ نہٕ کانٛہہ یِتھ پٲٹھۍ بے ادبی گژھِ۔ کیازِ أسۍ چھِ اُمتِ احمد رسول صلی اللہ علیہ وسلم۔ تہٕ اَسہِ پزِ تَمے آیہِ پکُن کہِ تیوٗت تہِ ہٮ۪کو نہٕ کٔرِتھ کینٛہہ، کم سے کم تھوڑا ہٮ۪کو پننِس پانس پٮ۪ٹھ کوٗشِش کٔرِتھ، صحبت تھاوٕنۍ رٕتٮ۪ن سۭتۍ تہٕ رُتُے بنہِ انشاءاللہ۔ شکریہ۔ جناب، آج کی اس نشست کا آج اب ہم یہاں پہ اختتام کرتے ہیں۔ امید ہے کہ آپ سب ہماری ان باتوں پہ جو ہم نے خاص کر ابھی آپ سے التجا کی ہے کہ کوئی غلط کمنٹ نہ کرے، کوئی سوال ہو بے شک کمنٹ باکس میں لکھ سکتا ہے۔ امہِ برونٛہہ کہِ أسۍ ہٮ۪مو اجازت، بیٚیہِ سمکھو کُنہِ دربارس اندر بیٚیہِ نٔے ستھ سوال ہٮ۪تھ۔ تُہنٛدِ خٲطرٕ أسۍ صوفی اسرار أتھۍ کوٗششہِ منٛز کہِ دۄہ کھۄتہٕ دۄہ نیرِ پھُٹھ، یۄس زن تصوفس متعلق غلط خیالات، غلط تاثرات چھُ، ناظریٖن کرن پانے ڈِسایڈ، پانے کرن فٲصلہٕ کہِ کتھ حدس تام گٔے یِم دوٗر۔ دِیِو اَسہِ اجازت، بیٚیہِ سمکھو أکِس نٔے محفلہِ منٛز۔ السلام علیکم۔